بے شمار حمد و ثنا، تعریف و تمہید خطبہ کِس آغازس اندر اللہ تعالیٰ ہس کُن، ییٚمِس اللہ تعالیٰ ہس نہٕ کانٛہہ شریٖک چھُ الوہیتس اندر، ربوبیتس اندر تہٕ اسماء و صفاتن اندر، یُس ہر معاملس اندر کُن چھُ اور کُنُے چھُ شوٗبان تہِ، یس برابر نہٕ دُنیاہس اندر کانٛہہ چھُ، ییٚمۍ اللہ تعالیٰ ہن کُنہِ مِنت ورٲے أسۍ یتھ دُنیاہس اندر پٲدٕ کٔرۍ، کُنہِ مِنت ورٲے، یعنی سانہِ طرفہٕ چھُنہٕ کانٛہہ تہِ احسان رۄبس، اور اسہِ تھٲوٕن اورے مِنت، أسۍ بنٲیِن مُسلمان، اسہِ تھٲوٕن اورے مِنت، أسۍ بنٲیِن اُمتی حضرت رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ۔ حمد و ثنا پتہٕ ٲسِن درود و سلام، درود و رحمت جناب حضرت محمد عربی صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو اسہِ ہر معاملس اندر رہبری تہٕ رہنمٲیی کٔرمٕژ چھِ، یِمو بیان چھُ کوٚرمُت دُنیاہس اندر کٔمِس چھُ اللہ تعالیٰ ہس نزدیٖک عزت تہٕ مقام، یِمو اسہِ بیان چھُ کوٚرمُت انبیاء کرام علیہم الصلوۃ والسلامو پتہٕ کٕم چھِ افضل تریٖن انسان یتھ کائناتس اندر، اور تہِ سورُے چھُ بیان تھوٚومُت کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلمو۔ لہذا تتھ کلامس، تِمن اقوالن، تِمن فضیلتن، تِمن اہمیتن چھِ کینٛہہ مُسلمانن ہُنٛد طبقہٕ، یِم تِہنٛدِس شانس اندر گُستٲخی چھِ کران، یِم انبیاء کرام علیہم الصلوۃ والسلامو پتہٕ افضل تریٖن بشر چھِ یِوان ماننہٕ، یا افضل تریٖن بشر چھِ قرار دِتمٕتۍ اسلامن، چاہے سُہ ابو بکر صدیق رضی اللہ تعالیٰ عنہ آسن، یا فاروق اعظم رضی اللہ تعالیٰ عنہ آسن، یا عثمان غنی رضی اللہ تعالیٰ عنہ۔ یِم خلیفہٕ ترٛےٚ، یِم زن ترتیب وایز انبیاء کرامو پتہٕ افضل چھِ یتھ اُمتس اندر، انسانیتن اندر، آدم علیہ الصلوۃ والسلام سے لے کر قیامتس تام، اور یِم انبیاء کرامو پتہٕ افضل تریٖن مرد نبی صلی اللہ علیہ وسلمو بیان کٔرۍ، تِمو منٛز چھُ گۄڈٕنیُک حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، تمہِ پتن چھُ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ لہذا تاریخس اندر اگر أسۍ پران چھِ، واریاہ کم شخصیات چھِ تِم لبنہٕ یِوان، یِمن اندر واریاہ رٕژٕ خوٗبیہِ لبنہٕ چھِ یِوان، اور خوٗبین سۭتۍ سۭتۍ باقٕے مٲدانن اندر، چاہے سُہ تقوہُک آسہِ، زُہدُک آسہِ، عدلُک آسہِ، انصافُک آسہِ، حکوٗمتُک آسہِ، سیاستُک آسہِ، قیادتُک آسہِ، عبادتُک آسہِ، ہر کُنہِ معاملس اندر تِمن امتیازی شان اللہ تعالیٰ ہن عطا کٔرمٕژ۔ سُہ گوٚو فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یِمنٕے متعلق کرو از تۄہہِ برونٛٹھ کنہِ انشاءاللہ قرآن حدیث چہِ روشنی اندر بیان۔ یہِ قرآنن فاروق اعظمس متعلق بیان کوٚر، یہِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہاو أمِس امیر المؤمنین خلیفہ ثانی عمر ابن الخطاب رضی اللہ تعالیٰ عنہس متعلق۔ لہذا یہِ چھُ سُہ صاحب ییٚمہِ سۭتۍ اسلامس واریاہ زیادٕ فٲیدٕ ووت۔ یِم چھِ تِم صاحب یُس زارٕ پار کٔرِتھ اللہ تعالیٰ ہس ہیوٚتمُت چھُ محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ اور یِہٕنٛز فضیلت اسلامس اندر، سۄ چھِ پانہٕ بیان کٔرمٕژ محمد عربی صلی اللہ علیہ وسلم۔ لہذا تُہۍ تھٲیزیو خیال، ییٚتہِ أسۍ پننٮ۪ن بچن وٕنکٮ۪س، کاش کہِ یہِ تعلیٖم دِمہو أسۍ پننٮ۪ن بچن۔ ارطغرل وٕچھنٕچ ٲس نہٕ ضروٗرت، ڈرامہ وٕچھنٕچ ٲس نہٕ ضروٗرت۔ یِم واقعات ٲسۍ بوزناوٕنۍ، یِم فضیلت آسہٕ بوزناونہِ، یِم سیٖرتٕکۍ اوراق ٲسۍ أسۍ کھولٕنۍ، امہِ پتہٕ ٲسۍ پننٮ۪ن بچن یہِ سٹوری اسہِ ونٕنۍ، اے میانیو گوٚبرو، وٕچھِو سٲنۍ سلف کِتھ پٲٹھۍ چھِ گُزریمٕتۍ اور تِمو کیٛاہ چھُ پننہِ زندگی کوٚرمُت، تِمو کِتھ پٲٹھۍ چھُ پنُن بچپن گُزورمُت، تِمو کِتھ پٲٹھۍ چھِ پنٕنۍ جوٲنی گُزٲرمٕژ، تِمو کِتھ پٲٹھۍ چھُ پنُن بُڑھاپا گُزورمُت، تِمو کِتھ پٲٹھۍ چھِ ازدواجی زندگی گُزٲرمٕژ، تِمو کِتھ پٲٹھۍ چھِ معاشرتی زندگی گُزٲرمٕژ، سیاستی زندگی گُزٲرمٕژ، ہر فیلڈس منٛز کِتھ پٲٹھۍ چھِ تِم گُزریمٕتۍ۔ لہذا أکِس مُسلمان بچس گژھِ یہِ تعلیٖم آسٕنۍ۔ مگر بدقسمتی چھِ، اگر واریاہن تُہۍ پرٛژھِو بچن، 8تھ کٮ۪ن، 7تھ کٮ۪ن، 9تھ کٮ۪ن، خلیفہ ثانی کُس اوس؟ کلاسس منٛز اگر 50 بچہِ آسن، شاذ و نٲدِرٕے چھُ اگر 25 بچن نیرِ، 20 بچن نیرِ، 30 بچن نیرِ۔ مگر اتھ مقابل اگر أسۍ وٕچھو، دُنیٲوی معاملاتن اندر کرکٹ کھلٲڑۍ کٕم چھِ وٕنکیٚس مشہوٗر، کٔمِس چھِ ساروی کھۄتہٕ وِکیٹٕس، کٔمِس چھِ ساروی کھۄتہٕ سینچُری، کٔمِس چھِ ساروی کھۄتہٕ زیادٕ رنہٕ، کٔمِس چھِ ساروی کھۄتہٕ فلٲنۍ چیٖز، اور سُہ آسہِ بِٹ باے بِٹ یاد أکِس بچس، یِم زن سانٮ۪ن گرن اندر پلان چھِ، یا رسلن متعلق یا باقی باقی چیٖزن متعلق، تِتھ پٲٹھۍ چھِ انفارمیشن یِمن حٲصِل جی کے یِچ، تاکہِ تِمن چھِ پتہ امہِ سۭتۍ چھُ اسہِ دُنیٲوی فٲیدٕ میلان۔ مگر کاش یہِ فٲیدٕ آسہِ ہا اسہِ پننٮ۪ن بچن توٚگمُت دیُن۔ فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ اے مسلمانو، اللہ تعالیٰ سُنٛد فرمان چھُ، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ ہرگاہ تُہۍ یُتھ ایمان أنِو، ہرگاہ تُہۍ یتھ نقشِ قدمس پٮ۪ٹھ پٔکِو، ہرگاہ تُہۍ یتھ وتہِ پٮ۪ٹھ پٔکِو، تیٚلہِ لٔبِو تُہۍ ہدایت۔ اور یہِ وتھ کر ہٮ۪کو أسۍ پرٛزنٲیِتھ؟ ییٚلہِ گۄڈٕنٮ۪تھ أسۍ یہِ وتھ پرو، ییٚلہِ یہِ پرناوہوکھ، ییٚلہِ ہیٚچھناوہوکھ، ادے ترِ سانٮ۪ن بچن فکرِ کہِ صحابن ہٕنٛز وتھ کِژھ ٲس۔ کیازِ اللہ تعالیٰ چھُ تۄہہِ تہٕ مےٚ فرماوان، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ ہرگاہ تُہۍ تیُتھ ایمان أنِو، یُتھ ایمان تِمن صحابہ کرامن اوس، فَقَدِ اهْتَدَوْا، تیٚلہِ لٔبِو تُہۍ ہدایت۔ فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛز فضیلت بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، مےٚ ہسا وُچھ خواب۔ نبی کریم صلی اللہ علیہ وسلم فرمو، حضرت فاروق اعظمس اندر چھُ مکمل دیٖن۔ فاروق اعظمس اندر چھُ مکمل دیٖن۔ فرماوان، مےٚ وُچھ خواب۔ خوابس اندر وُچھُم کینٛہہ انسان، یِمن قمیٖض ٲس لٲگِتھ سیٖنس تام، کینٛہہ وُچھُم تِمن ٲس سیٖنہٕ ہیوٚر تہِ، کینٛہہ وُچھُم تِمن ٲس سیٖنہٕ بۄن تہِ، مگر فاروق اعظم رضی اللہ تعالیٰ عنہُن وُچھُم تیٖژاہ زیادٕ قمیٖض زیٖٹھ، سۄ ٲس لِتھوَن پکان زٔمیٖنس پٮ۪ٹھ، یعنی کہِ سۄ ٲس لتو تٔلۍ۔ صحابہ کرامو پرٛژھ تعبیٖر اتھ خوابس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کیٛاہ مُراد چھُ؟ فرمووُکھ، مُراد چھُ امہِ نِش کہِ فاروق اعظم چھُ دیٖنس اندر تیوٗت مضبوٗط، ییٖژاہ یہِ قمیٖض زیٖٹھ چھِ۔ یعنی أمۍ سٕنٛز دیٖندٲری کٔرٕکھ امہِ خوابہٕ نِش تعبیٖر۔ گوٚو اکھ۔ یِتھے پٲٹھۍ فرمووُکھ ایٖمانس متعلق فاروق اعظم رضی اللہ تعالیٰ عنہ، یعنی فرمووُکھ دیٖنس اندر تہِ چھُ یہِ مکمل۔ ییٚمِس تمہِ زبانہِ مبارکہٕ یی وننہٕ، تُہۍ چھِو دیٖنس اندر مکمل، یِمن آو بیان کرنہٕ، وهو الصادق المصدوق۔ یِمن بیان آو کرنہٕ، ما ينطق عن الهوى إن هو إلا وحي يوحى۔ یِمن بیان آو کرنہٕ، یہِ تُہۍ دیٖنس متعلق بیان چھِو کران، تہِ حض چھُو آسان وحی اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ لہذا یِموٕے فرمو أکِس شخصس متعلق، فرمووُکھ، یہِ چھُ دیٖنس منٛز یوٗتاہ مضبوٗط۔ اور تِمو فرمو دۄہ اکہِ حضرت رسول اکرم صلی اللہ علیہ وسلم، فاروق اعظم کرن پانے بیان، فرماوان، دۄہ اکہِ اوسُس بہٕ محمد رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ۔ تِمو فرمو، اے فاروق رضی اللہ تعالیٰ عنہ، کُس چھُ ساروی کھۄتہٕ زیادٕ محبوب؟ فرمووُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِوہم ساروی کھۄتہٕ زیادٕ پسند، مگر پننہِ پانہٕ کھۄتہٕ چھِوہو نہٕ زیادٕ ٹٲٹھۍ کینٛہہ۔ پننہِ پانہٕ کھۄتہٕ چھِوہو نہٕ زیادٕ ٹٲٹھۍ کینٛہہ۔ نبی کریم صلی اللہ علیہ وسلم فرمووُس، والذی نفسی بیدہ حتی اکون احب الیک من نفسک۔ اے فاروق، واللہ توٚتتھ تام چھُکھ نہٕ مکمل مؤمن، ییٖتِس کالس نہٕ پننہِ نفسہٕ کھۄتہٕ تہِ ژےٚ ٹوٹھ آسی محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُم، تیٚلہِ حض چھُوہم پننہِ پانہٕ کھۄتہٕ تہِ ٹٲٹھۍ۔ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ما اوس سٲنۍ پٲٹھۍ زبٲنۍ وَنُن؟ یِتھ پٲٹھۍ أسۍ چھِ وَنان، اَسہِ چھُ ساروی کھۄتہٕ زیادٕ ٹوٹھ رسول اللہ۔ ییٚلہِ پَتہٕ حدیٖثَس پٮ۪ٹھ عمل آسہِ کَرٕنۍ، تَمہِ ساتہٕ دَپو، أسۍ چھِنا حنفی، أسۍ چھِنا شافعی، أسۍ چھِنا مالکی۔ اوترَے اوس مےٚ اَکھ دوس وَنان، دَپان اوس، عیٖز ہٕنٛز ترتیٖب اوس سُہ بیان اِمام صٲب کَران۔ صحیح چھُ یہِ، ستھ تکبیٖر تہٕ پانٛژھ تکبیٖر، مگر اَتھ سۭتۍ دوٚپنکھ، وۄنۍ چھِنا أسۍ حنفی، أسۍ چھِ شیٚیہِ تکبیٖر پران۔ لہذا سون طریٖقہٕ چھُ یہِ، نہ محبوب گوٚو آسُن یہِ۔ اَکہِ طرفہٕ ٲسِن دُنیا، اَکہِ طرفہٕ ٲسِن سٲری اِمام، اَکہِ طرفہٕ ٲسِن سورُے کائنات، بیٚیہِ طرفہٕ آسہِ فرمانِ رسول صلی اللہ علیہ وسلم۔ اَسہِ چھُ دُنیا ترک کرُن، دُنیہٕکۍ اِنسان ترک کرٕنۍ اور دُنیہٕکۍ اِمام ترک تَمہِ ساتَن کرٕنۍ، ییٚلہِ تِم ٹکران آسَن قولِ رسول صلی اللہ علیہ وسلم سۭتۍ۔ تَمہِ ساتَن چھُ اَسہِ رَٹُن سُے فرمان یُس فرمو محمد رسول اللہ۔ یہِ چھُ اَسہِ اِمامو تہِ بیان کوٚرمُت۔ تَمہِ ساتہٕ ٲسۍزیو سون قول لگاوان دیوارس، ییٚلہِ وَنن وول آسِوٕ وَنان، قال رسول اللہ صلی اللہ علیہ وسلم۔ لہذا أمِس متعلق فرمووُکھ، اے فاروق، ژےٚ اندر چھُ وۄنۍ ایمان تہِ مکمل، دیٖن تہِ چھُ مکمل، ایمان تہِ چھُ مکمل۔ ترٛیٚیِم گوٲہی چھِ حضرت رسول اکرم صلی اللہ علیہ وسلم دِوان فاروق اعظمس متعلق۔ فرماوان حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، ییٚتہِ تِمو بیان کوٚر یِمن متعلق دیٖن تہِ چھُ، ییٚتہِ یِمو بیان کوٚر ایمان تہِ چھُ، تتہِ کوٚرُکھ بیان عبداللہ ابن عباس، عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کرن بیان۔ فرماوان، دۄہ اکہِ ٲسۍ صحابہٕ صٲب پکان حضرت رسول اکرم صلی اللہ علیہ وسلمن سۭتۍ، اور امہِ پتہٕ فرمو نبی علیہ الصلوۃ والسلامو یِمن خواب، فرمووُکھ، بہٕ ہسا اوسُس آرام ترٲیِتھ، آرام ترٛاونہٕ پتہٕ ہسا آو اکھ دۄدٕ پیالہٕ پیش کرنہٕ۔ اور تیوٗتاہ ہسا کوٚر تناول، تیوٗتاہ ہسا چوٚو یہِ دۄد حضرت رسول اکرم صلی اللہ علیہ وسلم، ییٚمیُک اثر نمن تام ووت۔ امہِ پتن آو یہِ فاروق اعظم رضی اللہ تعالیٰ عنہس یہِ دۄدٕ پیالہٕ دِنہٕ۔ صحابہ کرامو فرمو، یا رسول اللہ صلی اللہ علیہ وسلم، امیُک تعبیٖر، امیُک تعبیٖر۔ فرمووُکھ کہِ امیُک تعبیٖر چھُ قال العلم، علم، یعنی فاروق اعظمس چھُ علم تیوٗتاہ زیادٕ، یہِ فضیلت آیہِ أمِس علمی طور تہِ دِنہٕ۔ لہذا ییٚتہِ کیٛاہ چھِ وَنان؟ ابو بکر ترٛٲیِتھ، فاروق اعظم ترٛٲیِتھ، عثمان غنی ترٛٲیِتھ، علی رضی اللہ تعالیٰ عنہ سٕنٛدِس ذاتس متعلق تہِ غلو یِوان کرنہٕ، تہِ بیان یِوان کرنہٕ، یہِ نہٕ بیان چھُ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کرن بیان، ییٚلہِ ییٚمہِ دُنیا درٛایہِ فاروق اعظم رضی اللہ تعالیٰ عنہ، اور تمہِ ساتہٕ گوٚو تیوٗت نۄقصان، اکہِ طرفہٕ تمام لوٗکن ہُنٛد تمہِ ساتہٕ علم، یہِ چھُ ابو ہریرہ کران بیان، عبداللہ ابن مسعود کران بیان، عبداللہ ابن عباس کران بیان، اور واریاہ کینٛہہ صحابہ کران یِہنٛدِس علمس متعلق بیان۔ خصوصاً ابو ہریرہ فرماوان یِمن کوٗتاہ علم اوس، عبداللہ ابن مسعود فرماوان یِمن کوٗتاہ علم اوس۔ اور اگر أسۍ تِمن صحابن متعلق پرژھو، فرمووُکھ، اگر تۄہہِ تِتھ پٲٹھۍ آسہِ قرآن پرُن، یِتھ پٲٹھۍ یہِ آسمان نٲزِل چھُ گوٚمُت محمد عربی، تیٚلہِ ہیٚچھِو تُہۍ عبداللہ ابن مسعودس نِش قرآن۔ یعنی تِہنٛز فضیلت کۭژ چھِ، یِم کرن بیان فاروق اعظم سٕنٛدِس علمس متعلق۔ فرماوان، اکہِ طرفہٕ ترٛاوو تمام تِمن صحابن ہُنٛد، تمام تِمن لوٗکن ہُنٛد علم، بیٚیہِ طرفہٕ ترٛاوو علم فاروق اعظم رضی اللہ تعالیٰ عنہ، مگر سُے پلٹہٕ گژھِ باری یُس پلٹہٕ فاروق اعظم سٕنٛدِ طرفہٕ آسہِ۔ بیٛاکھ قول عبداللہ ابن مسعود سُنٛد علمس متعلق، فرماوان، ییٚلہِ ییٚمہِ دُنیا درٛاو فاروق اعظم رضی اللہ تعالیٰ عنہ، 90 فیصدی علم ہسا آو زٔمیٖن پٮ۪ٹھ تُلنہٕ۔ 90 پرسنٹ علم آو تُلنہٕ ییٚلہِ فاروق اعظم ییٚمہِ دُنیا شہیٖد گٔے۔ کیازِ نبی کریم صلی اللہ علیہ وسلم فرمو کہِ قیامتٕچو نِشٲنیو اندر علم یی تُلنہٕ۔ علم تُلنُک مطلب کیٛاہ گوٚو؟ علماء گُزرن، عٲلِم مرن، عٲلِم سپدن وفات۔ اور پٔتمٮ۪ن کینٛژن ؤرین اندر، یتھ ؤریس اندر کووِڈ کہِ وجہ سۭتۍ کۭتۍ علماء گٔے اسہِ نِش جُدا، کۭتۍ عٲلِم گُزرے۔ دۄہ کھۄتہٕ دۄہ چھُ علم یِوان تُلنہٕ، دۄہ کھۄتہٕ دۄہ وٕچھِو تُہۍ، علمس سۭتۍ چھُ کم رغبت، علمس سۭتۍ چھُ کم أکِس اِنسانَس دِلچسپی، دُنیٲوی معاملاتَن اندر چھِ واریاہ زیادٕ دِلچسپی، اور أکِس اِنسانَس چھَنہٕ فرصتٕے وۄنۍ، یہِ کیٛاہ کَرِ قرآنِ مجیدٕچ تلاوت، یہِ کیٛاہ پَرِ علمِ دیٖن، یہِ کیٛاہ ہیٚکہِ اصوٗلِ حدیث، یہِ کیٛاہ ہیٚچھِ باقٕے اصوٗل، أمِس چھَنہٕ اَمہِ خٲطرٕ فرصت کینٛہہ۔ لہذا نبی کریم صلی اللہ علیہ وسلمو فرمو أمِس متعلق کہِ أمِس چھُ علم واریاہ زیادٕ۔ علمس سۭتۍ سۭتۍ کہِ حضرت فاروق اعظم سٕنٛز زبان، حضرت فاروق اعظم سُنٛد دِل، اتھ متعلق فرمو نبی کریم صلی اللہ علیہ وسلمو، "ان اللہ تعالی جعل الحق علی لسان عمر وقلبہ۔" فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِ زبٲنہِ سۭتۍ اور بیٚیہِ دِلس منٛز چھُ اللہ تعالیٰ ہن تِہنٛدِس دِلس منٛز تہٕ زبٲنۍ پٮ۪ٹھ حقٕے حق تھوٚومُت۔ سُہ حق کیٛاہ گوٚو مُراد؟ یِم چھِ تِم صحٲیِف، یہِ چھُ سُہ صحابی، یِم چھِ تِم امیر المومنین، یِمن متعلق قرآنِ مجید چہِ واریاہ آیتہٕ نٲزِل چھِ یِہنٛدِس موافقتس پٮ۪ٹھ نٲزِل گٔمژٕ۔ مثال کے طور پر، بدرٕ کٮ۪ن قٲدٮ۪ن متعلق پرُژھ مشورٕ حضرت رسول اکرم صلی اللہ علیہ وسلم ہاو، فرمووُکھ، یِمن کیٛاہ کرو؟ صحابو دیُت مشورٕ، یا رسول اللہ صلی اللہ علیہ وسلم، یِمن ہٮ۪مو فدیہ، یِم ترٛاوہوکھ یَلہٕ۔ اور یُس مشورٕ نبی صلی اللہ علیہ وسلمو مون۔ مگر فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد مشورٕ اوس، یا رسول اللہ صلی اللہ علیہ وسلم، یِم قٲدی چھِ، یِم اَسہِ قٲد بنٲیِتھ أنۍ، رٔٹِتھ أنۍ، بنٛد چھِ اَسہِ نِش، یورٕ وٕچھو مُسلمانو منٛز کُس چھُ رشتہٕ دار یِمن، تٔمِس دِمو تلوار، سُہ تُلہِ اَتھس کٮ۪تھ تلوار اور سُہ تُلہِ یِمن گردن تھوٚد۔ وٕچھو مشورٕ کیٛاہ چھُ۔ مگر زیادٕ کثرت گٔے ہُکُنُے، نہ یِمن ہٮ۪مو فدیہِ، یِمن رٹو بدلہٕ، یِم ترٛاوہوکھ یَلہٕ۔ یُس وۄنۍ یِمو منٛز پوٚرمُت لیوٗکھمُت چھُ، سُہ پرنایہِ 10 10 صحابین۔ یعنی اَتٮ۪تھ چھُ یہِ نۄقطہٕ اَسہِ نیران، اکھ مُسلمان ہیٚکہِ دُنیٲوی تعلیٖم کٲنٛسہِ غٲر مُسلِمس نِش تہِ حٲصِل کٔرِتھ۔ گوٚو یِمو ہیوٚچھ لیکھُن، پرُن 10 10 صحابیو أکِس أکِس کٲفرس نِش، اگرچہِ تِمو منٛز واریاہ پتہٕ مُسلمان تہِ بنے، مگر اللہ تعالیٰ سُنٛد فرمان آو پتہٕ، یہِ فاروق اعظم رضی اللہ تعالیٰ عنہُن مشورٕ دِژاو تہِ اوس تۄہہِ کرُن۔ گوٚو اکھ۔ نمبر 2، قرآنِ مجید چھُ واریاہہِ لٹہِ نٲزِل گوٚمُت حضرت فاروق اعظم سٕنٛدِ رایہِ پٮ۪ٹھ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ دِژ راے، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض پرہاو مقامِ ابراہیمس نِش نمازِ زٕ رکٲژ۔ طواف کرنہٕ پتہٕ آسہاو اتٮ۪س نمازِ زٕ رکٲژ پران۔ یِمو عمرہ آسہِ کوٚرمُت، یِمو حج آسہِ کوٚرمُت، تِمو آسہِ اتھ سُنتس پٮ۪ٹھ عمل کٔرمٕژ، مگر یہِ سُنت کِتھ پٲٹھۍ آو جٲری کرنہٕ؟ واتخذوا من مقام ابراہیم مصلی۔ نبی کریم صلی اللہ علیہ وسلم فرموس، أسۍ ہٮ۪کو نہٕ پانہٕ یوٚتتھ تام نہٕ رب العالمین سُنٛد فرمان اتھ متعلق یی۔ اللہ تعالیٰ ہن کوٚر نٲزِل، یا رسول اللہ صلی اللہ علیہ وسلم، پٔرِو حض مقامِ ابراہیمس نِش نماز۔ گٔے زٕ۔ ترٛیٚیِم قرآنِ مجیدُک آیت، حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛز رایہِ پٮ۪ٹھ۔ کاش کہِ آز سانہِ بچی پرِہن، کاش کہِ آز سانہِ ہمشیر پرِہن، کاش کہِ آز سانہِ گرٕ واجنہِ پرِہن، کاش کہِ آز سانہِ ماجہِ یِم قول بوزِہن تہٕ یِم فرمان بوزِہن۔ لباس کِس بارس منٛز وٕچھِو تُہۍ کیٛاہ چھُ وٕنکیٚس مارکیٹس منٛز لبنہٕ یِوان۔ لباس کیٛاہ چھُ سانٮ۪ن بچن آسان لٲگِتھ؟ ریڈی میڈ یِم پلو چھِ وٕنکیٚس یِوان، سُہ کیٛاہ چھُ؟ سُہ چھُنہٕ مُسلمانن خٲطرٕ واللہ، اور سُہ چھُنہٕ مُسلمانن ہُنٛد لباس یِم زن بچن ہٕنٛدِ خٲطرٕ چھُ یِوان۔ یا چھِ تِم ٹاپ لاگان، پینٹ ٹاپ چھا ونان، کیٛاہ ٹاپ چھا ونان، باقٕے چیٖز، یا چھِ تِم لاگان تِم پلو یِم أڑی چھِ آسان۔ فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد غیرت، فاروق اعظم رضی اللہ تعالیٰ سُنٛد جلال، فاروق اعظم رضی اللہ تعالیٰ سُنٛد جذبہٕ اسلامس تئی۔ فرماوان نبی علیہ الصلوۃ والسلامن، یا رسول اللہ صلی اللہ علیہ وسلم، دیٖتو یِمن خواتیٖنن، مُسلمان خواتیٖنن حُکم، یِم آسن پردٕ کران، یِم آسن پلو موٚٹۍ لاگان، یِم آسن مس کھٔٹِتھ تھاوان، یِم آسن جسمس موٚٹۍ پلو لاگان۔ یہِ چھُ فاروق اعظم رضی اللہ تعالیٰ عنہن فرمومُت۔ نبی کریم صلی اللہ علیہ وسلمو فرمووُس، بہٕ ہٮ۪کہٕ نہٕ یہِ حُکم پانہٕ جٲری کٔرِتھ یوٚتتھ تام نہٕ اللہ تعالیٰ اتھ متعلق آیات نٲزِل کرِ، حُکم نٲزِل کرِ۔ امہِ پتن چھِ فاروق اعظم رب العالمینس زارٕ پار کران۔ کیازِ تِمن اوس نہٕ برداشت گژھان مُسلمان خاتوٗن کیٛاہ آسن پکان اور امہِ پتہٕ کیٛاہ گژھن غٲر مُسلم کُفار کیٛاہ گژھن سانٮ۪ن مُسلمان خاتوٗنن کُن نظر ترٛاوٕنۍ۔ تِمن اوس نہٕ یہِ برداشت گژھان۔ کُس جواب دِن وٕنکیٚنس یِم خواتیٖن مُسلمان ناو چھِ، کلمہٕ پٔرِتھ، مُسلمان گرس منٛز پٲدٕ گٔژھِتھ، ییٚلہِ فاروق اعظم قیامتُک دۄہ کھڑا گژھِ، بیٚیہِ طرفہٕ آسن یِم۔ تۄہہِ کُس لباس کوٚروٕ پننہِ خٲطرٕ پسنٛد؟ ییٚلہِ اللہ تعالیٰ ہن آدم علیہ الصلوۃ والسلام تہٕ حوا علیہا الصلوۃ والسلامن ونیاو، "لا تقربا هذه الشجرة فتكونا من الظالمين"، تُہۍ گٔژھزیو نہٕ اتھ کُلِس نزدیٖک، اتھ کُلِس نزدیٖک گٔژھزیو نہٕ، اگر تُہۍ گٔیوٕ تیٚلہِ بٔنِو تُہۍ ظٲلمو اندر، خسار تُلن والیو اندر۔ اور ییٚلہِ تِم تتھ کُلِس نزدیٖک گٔے، امہِ پتہٕ آیہِ تِم جنتہٕ منٛز نٮ۪بر کڑنہٕ، یُس رۄبن تِمن گۄڈٕنیُک سزا دیُت جنتہٕ منٛز نٮ۪بر کڑنہٕ وِزِ، سُہ کیٛاہ آو سزا دِنہٕ؟ سُہ آو سزا دِنہٕ، تِمن آو جسمہٕ پٮ۪ٹھ پلو تھوٚد تُلنہٕ، تِمن آو جنتُک لباس نٮ۪بر کڑنہٕ۔ وٕنکیٚس چھِ فخرن اکھ بچی، وٕنکیٚس چھِ فخرن اکھ کوٗر، وٕنکیٚس چھِ فخر کران اکھ خاتوٗن مُسلمان بے پردٕ روزنس اندر۔ بیٚیہِ چھِ سۄ سمجھان کہِ آز چھُ ماڈٲرٕن زمان، آز چھُ ماڈٲرٕن ایج، اور آز چلہِ نہٕ سُہ دقیانوسی، اللہ تعالیٰ بچٲیِن، پردٕ باقٕے چیٖز کینٛہہ، اسلامٕکۍ احکام کینٛہہ۔ رب العالمین کٔرِن رحم۔ اور حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ چھِ فرماوان، رۄبس زارٕ پار کران۔ امہِ پتن چھِ نیران حضرت سودہ رضی اللہ تعالیٰ عنہا۔ سودہ رضی اللہ تعالیٰ عنہا چھِ سانیو ماجو اندر اکھ موج۔ یِہوٚے چھِ نیران حاجت بشریہ خٲطرٕ۔ ییٚلہِ یِمن نظر پیٚیہِ فاروق اعظم رضی اللہ تعالیٰ عنہن پٮ۪ٹھ، فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛز نظر ییٚلہِ یِمن پٮ۪ٹھ پیٚیہِ، أمۍ چھُپایاو پنُن پان۔ أمۍ دوٚپُس، "اے سودا، مےٚ پرٛزنٲوٕکھ ژٕ، مےٚ پرٛزنٲوٕکھ ژٕ۔" أمِس فرمووُکھ، "ژےٚ کیٛازِ ووٚنُتھ یہِ؟" فرمووُن، "کاش، مےٚ گوٚو یہِ خیال پننہِ جایہِ جلال وٲلِس رۄبس یی جلال، سُہ کرِ پردُک حُکم نٲزِل، یِہوٚے بنیو سبب، یا ایھا النبی قل لازواجک وبناتک ونساء المؤمنین یدنین علیہن من جلابیبہن۔" اے نبی صلی اللہ علیہ وسلم، سورہ احزاب، ؤنِو حض پننٮ۪ن گرٕ واجنٮ۪ن، ؤنِو حض پننٮ۪ن کورٮ۪ن، ؤنِو حض تمام اُمت چٮ۪ن خاتوٗنن، تِم ہسا ولن پنُن پان مۄٹہِ لباس سۭتۍ، مۄٹہِ پلوٕ سۭتۍ، پنُن پان چھُپاین تِم مۄٹِس لباسس اندر۔ یدنین علیہن من جلابیبہن۔ مگر بدقسمتی، اسہِ ترٛٲے یِم اقوال، اسہِ ترٛٲے یِم فرمان۔ یہِ آیت ٲس أتھۍ پٮ۪ٹھ نٲزِل گٔمٕژ، فاروق اعظمن کریاو زارٕ پار رب العالمینس۔ اور بیٛاکھ مسئلہٕ چھُ، فاروق اعظم رضی اللہ تعالیٰ عنہ فرمو، محمد رسول اللہ صلی اللہ علیہ وسلم ہن تمہِ ساتن ییٚلہِ عبداللہ ابن ابی سُنٛد نیٚچُو آو، ییٚلہِ عبداللہ ابن ابی گُزریو، منافقن ہُنٛد سردار، ان المنافقین فی الدرک الاسفل من النار، منافق آسہِ جہنم کِس ژٔکِس، یہِ چھُ رب العالمین بیان کران، مگر رحمتا للعالمین پیغمبر، مگر شفیق پیغمبر، أمۍ کوٗتاہ تکلیف اوس أمۍ عبداللہ ابن ابین واتنومُت اُمتس تہٕ مسلمانن تہٕ نبی علیہ الصلوۃ والسلامن۔ ییٚمہِ ساتن یہِ گُزریو، نبی کریم صلی اللہ علیہ وسلمس نِش آو أمۍ سُنٛد نیٚچُو عبداللہ، دوٚپنس، "مول حض گُزریو یا رسول اللہ صلی اللہ علیہ وسلم، دِیِو نا پنُن یہِ ردایہِ مبارک، یِہوٚے ترٛاوہا بہٕ کفنہٕ بدل عبداللہ ابن ابیس۔" یاد گژھن تِم تھاوٕنۍ یِم کفن لیکھان چھِ۔ آز چھِ نٔے درٛٲمٕتۍ بیٚیہِ بیٛاکھ، ہاں، کفن لکھنے کی شرعی حیثیت، رسم چہرم کی شرعی حیثیت۔ ییٚلہِ یہِ رسم چھُ تہٕ شرعی حیثیت کتہِ یی اتھ؟ ہاں، چالیسویں کی شرعی حیثیت۔ اور نوٚوُے نوٚوُے طریٖقہ چھِ آز ونان۔ لہذا کفن لیکھٕنۍ چھنہٕ جٲیز کینٛہہ، یہِ چھُ بدعاتن اندر یِوان۔ اکھ انسان اگر سورُے قرآن تہِ کفنہٕ پٮ۪ٹھ لیکھِ، انسانس آسہِ نہٕ عمل۔ من بطأ به عمله لم يسرع به نسبه۔ نبی کریم صلی اللہ علیہ وسلمو فرمو، ییٚمِس انسانس پنٕنۍ عمل پتھ رٹہِ، أمِس ہیٚکہِ نہٕ پنُن نسب برونٛٹھ پکنٲیِتھ۔ أمِس زن آسہِ مول خبر کوٗتاہ نیک تہِ، پیٖر ٲسۍتن، مُقتدی ٲسۍتن، مُتقی ٲسۍتن، پرہیزگار ٲسۍتن، امام ٲسۍتن، تہجد گزار ٲسۍتن، مگر نیٚچوِس آسہِ نہٕ عمل، مٲلۍ سٕنٛز عمل ہیٚکہِ نہٕ أمِس فٲیدٕ دِتھ کینٛہہ۔ نبی کریم صلی اللہ علیہ وسلم فرمووُس، "رَٹھ سا رِدا، وٲجِکھ پننہِ جسمہِ مُبارکہٕ پٮ۪ٹھ۔" یِہے دِژٕکھ، دوٚپیَس، "نیر سا، اگر ژٕ اَمے سۭتۍ خۄش گژھکھ۔" پتہٕ فرمووُن، "یا رسول اللہ صلی اللہ علیہ وسلم، تَس جنازٕ تہِ اگر پٔرِہُس، بہٕ حض چھُس یژھان میٲنِس مٲلِس گژھِوٕ تُہی جنازٕ پرٕنۍ۔" رسول رحمت صلی اللہ علیہ وسلم فرمووُس، "نیر، کینٛہہ چھُنہٕ پرواے، ییٚلہِ تٔمِس تُہۍ غسل دِیِو، جنازٕ تیار گژھِ، مےٚ کٔرۍزِ آلو۔" ییٚلہِ جنازٕ تیار گوٚو، نبی علیہ الصلوۃ والسلامس آے شیٚچھ سوزنہٕ، "ؤلِو پٔرِو تُہۍ عبداللہ ابن ابیس جناز۔" فاروق اعظم رضی اللہ تعالیٰ عنہ گوٚو کھڑا، "یا رسول اللہ صلی اللہ علیہ وسلم، محض پٔرِو أمِس جناز، محض پٔرِو تُہۍ أمِس جناز، یہِ حض چھُ منافق، أمۍ حض چھُ اسلامس نقصان واتنومُت۔" اور جناز پوٚر نبی صلی اللہ علیہ وسلم۔ آیت گٔے نٲزِل، "استغفر لهم أو لا تستغفر لهم إن تستغفر لهم 70 مرة فلن يغفر الله لهم۔" یا رسول اللہ صلی اللہ علیہ وسلم، چاہے تُہۍ یِمن مغفرت منٛگِو یا نہ منٛگِو، سۄ چھِ ہِشی کتھا۔ اگر تُہۍ 70 پھِرِ تہِ یِمن مغفرت منٛگِو، فلن یغفر اللہ لہم، اللہ تعالیٰ کرِ نہٕ یِمن زٕہٕنۍ تہِ مغفرت۔ وۄنۍ چھَنہٕ عام اِنسان سٕنٛز کتھے، یُس شرکس پٮ۪ٹھ مرِ، تٔمِس زن پرِ بڑِ کھۄتہٕ بوٚڑ عالم، تٔمِس کیٛاہ کرِ تٔمۍ سُنٛد جنازٕ پرُن؟ یُس بے عمل مرِ، گۄناہ گار مرِ، اور یُس تتھ چیٖزس پٮ۪ٹھ مرِ، شراب چٮ۪وان چٮ۪وان مرِ، چرس چٮ۪وان چٮ۪وان مرِ، ڈرگ استعمال کران کران مرِ۔ آز چھِ اکثر یِتھے پٲٹھۍ مران۔ جوان کالہٕ چٮ۪وان سُہ شراب بوتلہ، صُبحن 1 بجہِ تام نہٕ سُہ تھوٚدُے وۄتھان۔ گرِکٮ۪ن چھِ پتہ یہِ چھُ شۄنٛگتھٕے، تٔمِس آسان ہارٹ اٹیک تِتھے پٲٹھۍ گوٚمُت۔ انجیکشن کٔرِتھ، دوا پھٔلۍ کھٮ۪تھ، ٲفیٖن، چرس، براؤن شُگر تہٕ باقٕے باقٕے چیٖز عام آز سانٮ۪ن نوجوانن اندر، یِمو پنٕنۍ جوٲنی ختم چھِ کٔرمٕژ۔ اور پتہٕ دپو، ہتہٕ حض مولوی صٲب، ولہٕ پر وۄنۍ ییٚتہِ واز، ؤلِو پٔرِو جناز۔ لہذا ضروٗری چھُ أکِس اِنسانس پنٕنۍ عمل، عمل دی أمِس فٲیدٕ۔ عملہِ سۭتۍ سۭتۍ اللہ تعالیٰ سُنٛد رحمت ییٚلہِ سۭتۍ آسٮ۪س، رحم ییٚلہِ سۭتۍ آسٮ۪س، تیٚلہِ ہیٚکہِ جنتس گٔژھِتھ۔ لہذا کٲنٛسہِ وۄنۍ خبر کُس تہِ لیٖکھتن کفن، خبر کُس تہِ پٔرتن جناز، اگر یہِ شرکس پٮ۪ٹھ موٗد، أمِس ہیٚکہِ نہٕ رب العالمین مغفرت کٔرِتھ کِہیٖنۍ تہِ۔ لہذا فاروق اعظم رضی اللہ تعالیٰ عنہس سٕنٛدِ رایہِ پٮ۪ٹھ چھُ یِم آیے مبارک یِم قرآنِ مجیدس اندر نٲزِل چھِ گٔمٕتۍ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛز فضیلت نبی کریم صلی اللہ علیہ وسلم فرمو یِمن متعلق۔ عبداللہ ابن عمرو ابن العاص رضی اللہ تعالیٰ عنہ فرمو، یا رسول اللہ صلی اللہ علیہ وسلم، أي الناس أحب إليك؟ تۄہہِ کُس چھُ دُنیاہَس منٛز لوٗکو منٛز ساروی کھۄتہٕ محبوب؟ قال عائشة۔ فرمووُکھ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ فرمووُکھ، من الرجال، مردو منٛز کُس حض یا رسول اللہ صلی اللہ علیہ وسلم؟ فرموو، فقال أبوها، عائشہ سُنٛد مول، یعنی ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ثم من؟ امہِ پتہٕ کُس حض تمام لوٗکو منٛز تۄہہِ محبوب؟ فرموو، قال عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ ساروٕے انسانو منٛز، ساروٕے لوٗکو منٛز یُس مردو منٛز دوٚیمِس نمبرس پٮ۪ٹھ پسند چھُ محمد عربی صلی اللہ علیہ وسلم، سُہ چھُ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛز فضیلت تہٕ اہمیت اسلامس اندر۔ نبی کریم صلی اللہ علیہ وسلم چھُ ربس زارٕ پار کوٚرمُت، اللهم أعز الإسلام بأحب هذين الرجلين۔ اے عرشہِ والہِ آغ، یِمن دۄیو منٛز ییٚمِس سۭتۍ ژےٚ محبت چھُے یا پسند چھُ یِمو دۄیو منٛز، اکھ گوٚو کہِ ابو جہل، بیٚیہِ گوٚو عمر ابن الخطاب۔ یِمو دۄیو منٛز گوٚژھ اکھ اسلام قبوٗل کرُن۔ یِمو منٛز اکھ اگر اسلام قبوٗل کرِ ہا، اسلامس میلہِ ہا فٲیدٕ، اسلامس میلہِ ہا طاقت، اسلامس میلہِ ہا قوت۔ اور یہِ گوٚو یہِ دعا قبوٗل فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِس حقس منٛز۔ نبی کریم صلی اللہ علیہ وسلمو چھُ اللہ تعالیٰ زارٕ پار کوٚرمُت۔ فاروق اعظم ہیوٚتمُت رۄبس منٛگۍ منٛگۍ، یہِ گوٚژھ اسلام قبوٗل کرُن، اسلامس میلہِ ہا قوت، اسلامس میلہِ ہا طاقت۔ یِہوٚے فاروق اعظم رضی اللہ تعالیٰ عنہ، ییٚلہِ یِمو وۄنۍ زارٕ پار کوٚر پردس متعلق، ییٚلہِ یِمو زارٕ پار کوٚر باقٕے چیٖزن متعلق، ییٚلہِ یِمو عدل قٲیِم کوٚر، انصاف قٲیِم کوٚر، باقٕے باقٕے کامہِ کرِ، اور یہِ بنیو أکِس انسانس خٲطرٕ نقشہِ قدم، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ ہرگاہ تُہۍ تیُتھ ایمان أنِو اور یُتھ یِمو صحابو ایمان اوٚن، فَقَدِ اهْتَدَوْا، تُہۍ لٔبِو ہدایت۔ فاروق اعظم رضی اللہ تعالیٰ عنہ یِمن متعلق فرماوان، حضرت عبداللہ ابن عباس، ابو ہریرہ رضی اللہ تعالیٰ عنہ فرمان، لقد كان فيما قبلكم من الأمم محدثون۔ فرماوان، پٔتمیو اُمتو منٛز ٲسۍ کینٛہہ لوٗکھ کہِ یِمن سۭتۍ فرشتہٕ ٲسۍ کلام کران یا پیغمبرو ورٲے اگر کینٛہہ لوٗکھ گُزریمٕتۍ چھِ، تِم چھِنہٕ زیادٕ کینٛہہ۔ ییٚمہِ اُمت منٛز اگر پننہِ شکلہِ منٛز فرشتہٕ وٕچھمٕتۍ چھِ، فرماوان ابو ہریرہ رضی اللہ تعالیٰ عنہ، سُہ فرماوان، فإنه عمر، سُہ ہسا چھُ عمر۔ کیازِ کہِ یِمن اوس اللہ تعالیٰ سٕنٛدِ طرفہٕ الہام وسان، یِمن اوس اللہ تعالیٰ ہن تیُتھ دِل عطا کوٚرمُت، تیُتھ پرہیزگٲری تہٕ تقویٰ۔ فرماوان کہِ یِہنٛزِ رایہِ پٮ۪ٹھ اوس قرآن نٲزِل گژھان اور یِم ٲسۍ کُنہِ کُنہِ ساتن فرشتن تہِ پننیو أچھو وٕچھان یا فرشتن سۭتۍ کلام کران۔ اور دینی امورن منٛز ٲسۍ ساروی کھۄتہٕ سخت حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، دینی امورن اندر۔ لہذا فرماوان حضرت نبی علیہ الصلوۃ والسلام کہِ فاروق اعظم رضی اللہ تعالیٰ عنہ ہسا چھِ دینی امورن منٛز واریاہ زیادٕ مضبوٗط۔ کیٛاہ؟ اَکہِ لَٹہِ آیہِ تشریٖف نبی صلی اللہ علیہ وسلمس نِش، اوٚن یِمو تشریٖف، دستک دِتُکھ۔ اَمہِ ساتہٕ آسہٕ گرٕ واجنہِ نبی کریم صلی اللہ علیہ وسلم ہن نانہٕ نفقہٕ کِس بارس اندر فرماوان، اَسہِ گوٚژھ ہُہ چیٖز آسُن، یہِ چیٖز آسُن۔ یہِ خواتیٖنن عادت چھُ۔ خواتیٖنن اگر دُنیہُک تُہۍ پلو أنِو، دُنیہٕکۍ چیٖز أنِو، تیٚلہِ تہِ دَپنو یِم، وُنہِ چھُ پرے پرٕ۔ اگر خبر کوٗتاہ تہِ خاندار پننہِ خاندارنہِ واتہِ، اَکہِ لٹہِ گژھِ کانٛہہ خٲمی کمی، دَپٮ۪س، مےٚ کر وُچھ ییٚتہِ آرام۔ یہِ چھُ نبی کریم صلی اللہ علیہ وسلمو فرمومُت، مےٚ کر وُچھ ییٚتہِ آرام۔ یِمن گرٕ واجنٮ۪ن متعلق یِم تہِ آسہٕ نانہٕ نفقہٕ ژھانڈان محمد رسول اللہ، اَتہِ اوس تھوڑا اَسُن تہِ، اَتہِ ٲس زورٕ زورٕ آواز تہِ۔ ییٚلہِ دستک دیُت حضرت فاروق اعظمن رضی اللہ تعالیٰ عنہ ہن، فرمووُکھ کہِ کینٛہہ ٹایم رُکِو، اَمہِ پتن ژایہِ اور یِم خاتوٗن بیٚیہِ چھِ پردس ژھایہِ۔ نبی کریم صلی اللہ علیہ وسلم ہو ترٛوو مسکراہٹ اسُن۔ حضرت فاروق اعظمن ییٚلہِ مسکراہٹ وٕچھ چہرے مبارکس پٮ۪ٹھ، فرمووُکھ، اضحک اللہ سنک یا رسول اللہ صلی اللہ علیہ وسلم۔ ہمیشہ تھٲینو اسوٕنی پروردگار یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حض وجہ فرمووُکھ کہِ اے عمر، اے عمر، تُہنٛز ماجہِ آسہٕ وٕنۍ، تُہنٛز ماجہِ آسہٕ وٕنۍ مےٚ نِش یِتھ پٲٹھۍ ونان۔ ییٚلہِ تِمو تُہنٛز آواز بوٗز اور تِم ہسا کھوژٕ تۄہہِ، تِم بیٚیہِ چھِ پردس ژھایہِ۔ أمۍ دوٚپُکھ، ہے پننٮ۪ن پانن ہٕنٛز دُشمنو، زیادٕ حق چھُ میانہِ کھۄتہٕ تھاوان احترام کرنُک، کھوژنُک محمد رسول اللہ۔ فرمایس، ہے عمر رضی اللہ تعالیٰ عنہ، تراو۔ تۄہہِ چھا پتہ تُہۍ کٕم صاحب چھِو؟ ییٚمہِ وتہِ تُہۍ پکان چھِو، اگر شیطان تمہِ وتہِ آسان چھُ اور شیطان تہِ چھُ وتھ ڈالان۔ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، اور ییٚتہِ دَپن دمادم مست قلندر علی دا پہلا نمبر۔ چھِنا ونان قوالی پران اور بیٚیہِ علی رضی اللہ تعالیٰ عنہ سٕنٛدِس بارس اندر تِتھ پٲٹھۍ غلو کران۔ فاروق اعظم رضی اللہ تعالیٰ عنہس متعلق قنوتس اندر بد دعا کران، قنوتس اندر لعن طعن کران۔ اور ییٚمۍ شخصن فاروق اعظم رضی اللہ تعالیٰ عنہ شہید چھِ کٔرمٕتۍ، تٔمِس چھُ وٕنکیٚس بوٚڑ بارٕ آستان آمُت بناونہٕ، تتہِ چھِ بٔڑ بارٕ درگاہ، کیازِ کہِ أمۍ ہسا چھِ واریاہ زیادٕ رٕژ کٲم کٔرمٕژ۔ اگر أسۍ پرو، اتھ لگن واریاہ جمعہ تیٚلہِ، مگر مختصر چھُس بہٕ ونان، أمۍ سٕنٛز سیٖرت گژھِ أسۍ پرٕنۍ، گژھو أسۍ پرٕنۍ، پننٮ۪ن بچن بوزناوٕنۍ، پنٕنۍ بچہِ پرناوٕنۍ۔ سارنٕے چھُ الحمدللہ اسہِ اردو وۄتھان اصل پٲٹھۍ۔ سیٖرت صحابہ انو مارکیٹ منٛز مٔلۍ، امہِ پتہٕ آسو شامن اکھ اکھ، أکِس أکِس صحابی سٕنٛز سارنٕے بٲژن برونٛٹھ کنہِ، سارنٕے بچن برونٛٹھ کنہِ اردو پٲٹھۍ پران اور یِمن آسو یہِ سیٖرت بوزناوان۔ مگر اسہِ لٔگۍ پنٕنۍ بچہِ بھیم وٕچھنس، کارٹوٗن وٕچھنس، باقٕے چیٖز وٕچھنس۔ یِمن چھُنہٕ پتہٕ صحابین ہٕنٛز سیٖرت اگر أسۍ یِمن ونو، یِمن چھُ زامنہٕ یِوان، یِمن چھِ نِندٕر کھسان، یِمن چھِ باقٕے باقٕے چیٖز امہِ ساتہٕ گژھان۔ لہذا فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد یہِ تذکر کیازِ کوٚر اسہِ آز؟ مسلہٕ چھُ، ییٚتہِ چھُ یِوان محرمس پٮ۪ٹھ تہِ بیان کرنہٕ، تہِ بیان کرنہٕ یہِ نہٕ قرآن حدیث چہِ روشنی اندر صحیح چھُ کینٛہہ۔ لہذا أسۍ چھِ محرم زانان امہِ لحاظ، امہِ دۄہ ہسا چھُ حسین رضی اللہ تعالیٰ عنہ شہید گٔمٕتۍ، مگر محرمٕے چھُ سُہ رٮ۪تھ، محرمٕے چھُ سُہ رٮ۪تھ یُس اسلامی تاریخُک گۄڈٕنیُک رٮ۪تھ چھُ، اور محرمٕے چھُ سُہ رٮ۪تھ یتھ اللہ تعالیٰ ہن تمہِ دۄہ فضیلت چھِ دِژمٕژ، یوم خلق السماوات والارض۔ اور محرم چھُ سُہ رٮ۪تھ، محرم گۄڈٕنیُک اوس ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہ ییٚمہِ دُنیا شہید چھِ گٔمٕتۍ، شہید چھِ گٔمٕتۍ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ مگر واریاہو آسہِ گۄڈٕنِکہِ لٹہِ بوٗزمُت، واریاہن آسہِ نہٕ یہِ پتہٕے۔ فاروق اعظم ہسا چھِ 26 یا 27 ذی الحجہ اوس، یعنی 26 یا 27 ذی الحجہ اوس، فجر نماز ٲسۍ پرناوان فاروق اعظم رضی اللہ تعالیٰ عنہ، اور امہِ ساتہٕ ٲسۍ سورہ احزابٕچ تلاوت کران، مگر عموم اوس، زیادٕ پہم اوس فاروق اعظم سورہ نحل تہٕ سورہ یوسف پران، سورہ نحل تہٕ سورہ یوسف پران فجر نمازِ اندر۔ یِمن اوس یہِ واریاہ ٹوٹھ یہِ سورہ، اور امہِ دۄہ پوٚر یِمو سورہ احزاب۔ لہذا ییٚمہِ ساتہٕ یِم سورہ احزابٕچ تلاوت چھِ کران، یِہُنٛد معموٗل اوس، ییٚلہِ یِم صفہٕ کرناوان ٲسۍ، یِم ٲسۍ یِوان پننہِ حُجرٕ منٛز، امہِ پتہٕ ٲسۍ دپان، صفہٕ کٔرِو مضبوٗطی سان، صفہٕ کٔرِو چِڑٕ چِڑٕ اور یِنہٕ کُنہِ جایہِ گیپ روزِ۔ امہِ پتہٕ ٲسۍ نماز پرناوان۔ أتھۍ دوران آو شخص اکھ، ییٚمِس ناو اوس ابو لولو فیروز۔ أمی ہسا کوٚر حملہٕ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہس پٮ۪ٹھ، اور امہِ پتہٕ گٔے زخمی۔ مگر پٔتمہِ صف والٮ۪ن چھنہٕ پتہٕے بٕتھِ کیٛاہ گوٚو، کیٛازِ سۄ ٲس آسان نماز، سۄ ٲس آسان نماز۔ تِمن اوس برابر تعلق آسان اللہ تعالیٰ سۭتۍ، تِمن ٲس نہٕ سٲنۍ پٲٹھۍ آسان یہِ فکر۔ سلام کر پھِرن تہٕ دُکانس پٮ۪ٹھ چھُ بیٛاکھ بوے بیٚیِس مسجد سوزُن۔ سلام کر پھِر مولوی صٲب، یہِ گوٚژھ انا اعطینا تہٕ قل ہو اللہ پرُن جمعہ دۄہ، کیٛازِ کہِ باقٕے باقٕے فکرِ تہِ چھِ، باقٕے باقٕے کامہِ تہِ چھِ۔ کیٛازِ اَسہِ چھِ اکھ زنٛگ آسان نیٚبرٕ کنۍ، بیٛاکھ زنٛگ چھِ آسان أنٛدرٕ کنۍ۔ دپان کہِ یِمن ٲس نہٕ پٔتمٮ۪ن صفن پتہٕے، أمۍ شخصن کٔرۍ 13-14 صحابی زخمی، مگر یِمو تہِ ترٛوو نہٕ یہِ یَلہٕ کینٛہہ۔ نماز ژٔٹٕکھ نہٕ کینٛہہ۔ فاروق اعظم پیوٚو پتھر۔ امہِ پتن دِتُکھ اشارٕ، پٔتۍ کِنۍ اوس عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ۔ یِم کھٔتۍ برونٛٹھ کُن، یِمو پرنٲو نماز۔ اگر آز أسۍ وٕچھو، امامس یی گیوٗر، امام پیٚیہِ پتھر، کانٛہہ چھا پٔتۍ کِنۍ مُقتدیو منٛز آسان، الا ماشاء اللہ، یُس برونٛٹھ کُن پکہِ ہا، تتے پٮ۪ٹھ پکنایہِ ہا برونٛٹھ کُن نماز، ییٚتٮ۪س أمۍ نماز آسہِ ہا ترٛٲومٕژ، سُے سُے پکنایہِ ہا برونٛٹھ کُن یُس أمۍ ترٛوومُت آسہِ۔ أسۍ ژَٹو نٮ۪مازٕے۔ أسۍ دَپو، ہے، أمِس کیٛاہ گوٚو؟ گۄڈٕ نِمہون یہِ ہسپتال۔ مگر اَتہِ کیٛاہ اوس؟ اَکہِ طرفہٕ امیر المؤمنین رضی اللہ تعالیٰ عنہ، بیٚیہِ طرفہٕ نٮ۪ماز، مگر نٮ۪ماز ترٛٲوٕکھ نہٕ۔ حضرت عبدالرحمن ابن عوفن کٔر نٮ۪ماز کمپلیٖٹ۔ اَمہِ پتن تُل صحابو حضرت فاروق اعظم، واتنووُکھ گرٕ۔ زخم اوس واریاہ زیادٕ شدت سان آمُت، اور اگر تِم کینٛہہ کھٮ۪وان ٲسۍ، چٮ۪وان ٲسۍ، سُہ اوس تپٲرۍ نیران۔ دۄن ترٛٮ۪ن دۄہن روٗدۍ تِم یِتھَے پٲٹھۍ، اور ترٛیٚیہِ دۄہہِ سپدے تِم پتہٕ شہیٖد۔ فٔسٹ محرم اوس، اور تِم گٔے پتہٕ دفن۔ حضرت نبی علیہ الصلوۃ والسلام ییٚتٮ۪س دفن چھِ، ابو بکر صدیق ییٚتٮ۪س دفن چھِ، سُہ ہیوٚتُکھ حضرت عائشہ رضی اللہ تعالیٰ عنہس اجازت، مگر سۭتۍ ووٚنُکھ زخمی وِزِ، بہٕ کٔمۍ کوٚرُس قتل، مےٚ کٔمۍ کوٚر حملہٕ؟ فرمووُکھ، أکۍ مجوٗسیَن کٔروٕ تۄہہِ حملہٕ، یُس مغیرہ بن شعبہ سُنٛد غلام چھُ، اور تٔمی ہسا کٔرِوٕ تُہۍ شہیٖد، تٔمی کوٚر تۄہہِ پٮ۪ٹھ حملہٕ۔ فرمووُن کہِ شُکُر چھُ تس رب العالمینس کُن، ییٚمۍ رۄبن نہٕ بہٕ تمہِ ذٔریعہٕ کرنووُس یتھ دُنیاہس منٛز شہیٖد کینٛہہ، یُس زن اسلامُک دعویدار اوس، یا سجدٕ تراون وول اوس، یا مسلمان اوس۔ شُکُر چھُ اللہ تعالیٰ ہس کُن، ییٚمۍ نہٕ بہٕ أکِس مسلمان سٕنٛدِ اتھٕ قتل کوٚرُس کینٛہہ۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات، والحمد لله رب العالمين.